وۄزُل نب چھُ وہرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ چھُ مقتل تہِ پٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ وۄزُل نب چھُ وہرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ چھُ مقتل تہِ پٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ وُچھُم خوابسٕے منٛز کٔتِج ترٛیش ژھانٛڈان۔ وُچھُم خوابسٕے منٛز کٔتِج ترٛیش ژھانٛڈان۔ بِہِتھ ٲس ہٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ شعر چھُ۔ رئیسا سُہ راتُک محل خانسٕے کُن۔ رئیسا سُہ راتُک محل خانسٕے کُن۔ وُچھُم اَتھٕ زٕ دٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ وۄزُل نب چھُ وہرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ ژےٚ ما پَے کہِ پگہُک فضا آسہِ کیُتھ کیٛاہ؟ ژےٚ ما پَے کہِ پگہُک فضا آسہِ کیُتھ کیٛاہ؟ وُچھِم طوطہٕ مٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ ییٚمِس اوس وۄتھرُن وۄنۍ پوشاک مخمل، تٔمِس رب چھےٚ لٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ جوانن سٮ۪ٹھاہ خشمہٕ ۂتۍ ٲسۍ تیور۔ جوانن سٮ۪ٹھاہ خشمہٕ ۂتۍ ٲسۍ تیور۔ تِمن دند چھِ چٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ ٲخری شعر چھُ۔ رٔچھِتھ آش رٔژھرِتھ مےٚ افروز ٲسٕم۔ رٔچھِتھ آش رٔژھرِتھ مےٚ افروز ٲسٕم۔ وۄنۍ کیٛاہ درٛاو پرٛٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ وۄزُل نب چھُ وہرِتھ، خبر کیٛاہ چھُ ڈیشُن۔ چھُ مقتل تہِ پٲرِتھ، خبر کیٛاہ چھُ ڈیشُن۔